عليكم ورحمة الله وبركاته. نحمده ونصلي ونسلم على رسول الكريم وبعد. قال الله تعالى مالك يوم الدين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا تقبل منا إنك أنت السميع العليم. الله تعالى كن حمد ميس بأكلتي قرآن كريم جت مجلس اندر جمع كر الله تعالى دين اس سار ني روت سمجھ نو توفیق روت عمل نو توفیق. سلسلہ کلام چھو سورۃ الفاتحہ کی سور میں آیت کریمہ اس متعلق یہ مز اللہ تعالی پنے ملک تو مالک اس نو ذکر کران چھو بے شو قیامت ذکر کران بے بطور خاص قیامت جزا اوک تو مزور ہون دو اس نو ذکر کران چھ ترے چیز زن اف آیت کریمہ سندر ایسے ون عام چھ اخ اللہ تعالی سن مالک اسن امیش بات کو نتن تشریف گزرے یہ تم سے ان شاء اللہ تعالی سن حقیقی بادشاہ اسن تے مراد بے حقیقی مالک اسن تے مراد ان پتہ دویم کا تے ساتھ اندر چھ سو گو یوم الدین یعنی قیامت کا ذکر تے قیامت اس پہ زن ایمان چھو ایمان کے نارکان مزا اہم رکن اخ تو تمہ قیامت تذکر ات آیت شریف مز تو بطور خاص چونکہ تب دہس پن ونو صفت تمک یا تعارف تم دہ تک مجھ اہم تعارف کہ یہ یوم الجزا یعنی مزور ہند دہ تو سی مزور ہند دہ آن تذکر یت آیتس مزے رب فرمان مالکی یوم الدین پہ سپود مقدمہ مز پات کن یہ تذکر امہ مضمون کس کہ یت مزن اس قیامت کس بارس مز ایمان اہمیت تمک زن ثمرات تہند سپد ان شاء اللہ مختلف مجلسن مز ذکر ات مز گ قرآن کریمس مزن بی حدیث مبارکن مز آ دہس مختلف لقب دن آئے تہند تپد تذکر تاکہ اس گھے زیادہ کھت زیادہ قیامت کس دہ کس بارس مز بصیرت حاصل کہ سان ایمان مسلہ تو ایمانس اندر تہ ارکان ایمان مسلہ اس لیے ان شاء اللہ ان کتن پہ گھر برو کن یہ ان شاء اللہ تفصیلات یت مجلس مز کرو کت یوم الدین یعنی یوم الجزا آسن تو جزا کس بارس مز کیا قرآن و سنتس مز ویسن طریقہ اختیار کرنا آمت امک تھوڑا کی مثال کرو یہ تسن پیش تک تیوتہ طویل مضمون یت پہ قیامت کس بارس مز کتاب لکھنے آمت تم مجھ تمیک ذکر تفصیلات موجود انسانس پزن تم کتاب پڑھنے یم زن آخرت کس دہس کس ایمانس امچ اہمیت کیا امیک معنی کیا چھو قیامت کس دہس پہ کم معنی گھس اس ایمان آسن یہ ویسن تم کتابن مز تم علاوہ چھو مالک یوم الدین اگر اس تفسیر وچو ات پہ تھی مختلف مفسرین واریہ کی تفاسیر لیکھمت تو اگر اخ انسان شوق ذوق آس تاوان تمس خاطر یہ تک واقع یل کہ سہ پہ تم تفاسیر اس زن تمس مزید بصیرت حاصل گھس تو یتنس یم سات قرآن کریمس مز جزا وچان مسلہ وچان کہ اللہ تعالیٰ ات مضمونس واریہ طریقوں ویسن تم مجھ اخ طریقہ کہ اللہ تعالیٰ فرماوان پریت کان انسان لبہ قیامت مز تیسا تم کورمت آس دویم چھو طریقہ اللہ تعالیٰ سن یہ کہ اللہ تعالیٰ فرماوان کہ سہ دی لوکن خبر تمچ یہ کیسا تمو کورمت آس تریم طریقہ اللہ تعالیٰ اختیار کران سہ دی لوکن مزور تمچ یہ کیسا تمو کورمت آس تو ژورم طریقہ اس اندر قرآن کریمس مز اختیار کرنا آو سہ گو
قرآن کریم قیامت اندر أکس انسانس پور پور تم سج عمل ہند معاوضہ ملن تذکر یہ ویٹ ویٹ ثور طریقہ یم زن یوم الجزا کس تشریح اندر ہکن یت تمن مز مے عرض کور گڈن سو گو کہ پریت کان انسان لبی قیامت مز یہ کیسا تم کورمت آس یہ آیت پران مالک یوم الدین یعنی بدل کے دو حکم مال جزا کے دو حکم مال مزوری ہند دو حکم مال یہ مزور کت پہ لبی انسان تات اس گڈن طریق میں عرض کور اللہ تعالیٰ کت پہ ویسنا مثلا سورۃ آل عمران اس مشاء اللہ تعالیٰ فرماوان فرما یوم تجد کل نفس ما عملت من خیر محضرا یوم سچو سدو کس دو قیامت تجد کل نفس لبی پرت کا ذات یا پرت کا جان ما عملت من خیر یہ کیسا تم خیر اندر کرمت آسی یعنی رس اندر رس عمل کرمت آسی محضرا سلبت حاضر کیسا تم رت رت کرمت آسی سلبت سچو حاضر برٹ کنت وما عملت من سوء بیٚیہِ یہِ کیٚنٛہہ سا تٔمۍ بُرٕ کوٚرمُت آسہِ تَمہِ اَندرٕ تہِ یہِ کیٚنٛہہ سا آسہِ سُہ لَبہِ تَتھ حظ مگر اَتھ مُتعلِق رۄب فرماو تَوَدُّ لَوْ أَنَّ بَيْنَهُ وَبَيْنَهُ أَمَدًا بَعِيدًا مگر یُس یہِ بُرٕ چھُ ییٚلہِ أمۍ پَنٕنہِ بُرٲیی لَبہِ یہِ کیٛاہ یَژھِ یہِ یَژھِ یِم گژھِ مےٚ اَننہِ برونٛٹھ کُن کِنہٕ یِم گژھِ چھُپنہِ یی فرما اللہ تعالیٰ تَوَدُّ لَوْ أَنَّ بَيْنَهُ وَبَيْنَهُ أَمَدًا بَعِيدًا کہِ یَژھِ اَتھ دۄہَس پٮ۪ٹھ اَمد چھِ وَنان حالانٛکہِ زَمانَس ییٚتنَس چھُ مُراد دوٗر یَژھِ کہِ واریاہ دوٗر واریاہ پَردٕ گوٚژھ آسُن درمیانَس منٛز أمِس تہٕ بیٚیہِ أمۍ سٕنٛدِس اَتھ بُرٲیی یعنی أمِس گوٚژھ نہٕ یہِ ہاونہٕ یُن أمِس گوٚژھ نہٕ یہِ وَننہٕ یُن فرما اللہ تعالیٰ وَ یُحَذِّرُکُم اللہُ نَفْسَهُ اللہ تعالیٰ چھُ تۄہہِ پَنٕنِس بارَس منٛز کھوژناوان واللہ رؤوفٌ بِالعباد بیٚیہِ چھُ سُہ رَحمت تہٕ رحمت وول پَنٕنٮ۪ن بَندَن سۭتۍ پَنٕنِس بارَس منٛز کھوژناونُک مطلب چھُ کہِ یہِ تھٲیِو خیال کہِ کَس احکم الحاکِمیٖنَس برونٛٹھ کَنٮ۪تھ چھُ حِسابہٕ خٲطرٕ کھڑا گژھُن رۄب بَنٲوِن سون حِساب سہل تہٕ آسان سورت الزلزلَس منٛز یا دوٚیِم ناو چھُ سورت الزلزال تَتھ منٛز تہِ چھُ اللہ تعالیٰ یی فرماوان فَمَن یَعْمَل مِثْقَالَ ذَرَّةٍ خَیْرًا یَرَہُ یُس اِنسان کَران چھُ اَکھ ذَرٕ برابر خیر سُہ وٕچھِ تَتھ دوٚیمہِ لفظَن منٛز سُہ لَبہِ تَتھ سُہ آسہِ برونٛٹھ کَنہِ تٔمِس موٗجوٗد وَمَن یَعْمَل مِثْقَالَ ذَرَّةٍ شَرًّا یَرَہُ تہٕ یِتھَے پٲٹھۍ یُس شَرٕ أنٛدرٕ کینٛہہ ساتہٕ تٔمۍ کوٚرمُت آسہِ سُہ لَبہِ تَتھ برونٛٹھ کَنٮ۪تھ اَکھ زَمانہ اوس أسۍ ٲسۍ بوزان کہِ پَتہٕ آسہٕ مِثال یِوان دِنہٕ کہِ مطلب یِتھ پٲٹھۍ تصویٖرَن منٛز أسۍ وٕچھان چھِ یِمَن یَتھ زَمانَس منٛز ٹی وی عام گوٚو پَتہٕ اوس وَننہٕ یِوان مِثال ٲس یِوان دِنہٕ کہِ یِتھ پٲٹھۍ یہِ فوٹوگرٛیفی چھےٚ یا ویٖڈیوگرٛیفی چھےٚ تہٕ یہِ ہَسا چھِ اَکھ مِثال اَکھ أمِس اِنسانَس کہِ اَگر یہِ کانٛہہ کٲم کَران چھُ تَتھ ییٚلہِ ویٖڈیوگرٛیفی گژھان چھِ پَتہٕ چھِ أمِس یِوان یہِ ہاونہٕ یہِ اوس یِوان مِثال دِنہٕ یَتھ بارَس منٛز کہِ کِتھ پٲٹھۍ ہیٚکہِ أمِس اِنسان سٕنٛز عکس بٔندی کَرنہٕ یَتھ کِتھ پٲٹھۍ یی أمِس سُہ منظر پیش کَرنہٕ یَتھ منظرَس منٛز مطلب یہِ ہاونہٕ یی کہِ یہِ اِنسان کیٛاہ اوس کَران یُس زَن وٕنِس تامَتھ أسۍ زانان چھِ مگر بہٕ اوسُس حال حالٕے وٕچھان وۄنۍ چھِ بیٛاکھ اَکھ ٹٮ۪کنالجی یَتھ منٛز یہِ اِنسانٕے چھُ أمِس اِنسانَس برونٛٹھ کَنٮ۪تھ باسان مےٚ توٚر نہٕ وۄنۍ زیادٕ تیوٗت سُہ فِکرِ کینٛہہ مثلاً اوٚتامَتھ اوس یہِ کہِ أسۍ کَرو کٲنٛسہِ فون یا پَتہٕ ویٖڈیو کال تہِ کَرو اَمہِ پَتہٕ وٕچھون أسۍ مگر وۄنۍ چھِ اَتھ لیٹٮ۪سٹ بیٛاکھ اَکھ ٹٮ۪کنالجی کیٛاہ تھامَتھ تَتھ منٛز چھِ یہِ چیٖز کہِ یہِ چھُ نَفَر اَسہِ برونٛٹھ کَنٮ۪تھ یہِ چھُنہٕ وۄنۍ تصویٖر کِہیٖنۍ یہِ باسہِ اَسہِ بِلکُل مثلاً یِتھ پٲٹھۍ یہِ بَچہِ چھُ یِتھَے پٲٹھۍ یَتھ سۭتۍ أسۍ کَتھ کَران چھِ سُہ چھُ اَسہِ برونٛٹھ کَنٮ۪تھ وٕنہِ چھُ تَتھ منٛز یی کہِ ٹَچ ہیٚکہِ نہٕ کَرنہٕ یِتھ ظٲہِر کَتھ چھِ ییٚلہِ نہٕ سُہ اوس سُہ ٹَچ کَتہِ گژھِ مگر وۄنۍ چھُنہٕ یہِ تہِ پَتہ کہِ باسے مہ بَنہِ سُہ تہِ ٹٮ۪کنالجی یَتھ منٛز یہِ بِلکُل باسہِ سُے نَفَر أمِس سۭتۍ کَرو مُسافات تہِ وغیرہ وغیرہ یہِ چھِ اِنسٲنی کوٗشِش تہٕ اللہ تعالیٰ اِنَّ اللہ عَلیٰ کُلِّ شَیْءٍ قَدِیر یہِ چھُ اِنسان مطلب ییٚلہِ کٲنٛسہِ اِنسانَس وَنان چھِ نہ ژٕ لَبَکھ تَتہِ ژٕ وٕچھَکھ تَتہِ چھِ دَپان زَن چھِ مےٚ کانٛہہ تُلان زَن چھِ مےٚ کیٚنٛہہ سی سی ٹی وی لٲگِتھ کُنہِ
تو یہ سوچان مگر وہ سات وچان انسان کوش انسان گسان مطلب حیرت یہ انسان یہ چیز ہکہ کر اللہ تعالیٰ کوتا قادر ات چیز پہ سہ حال امس برابر من وہان سو منظر اکو شکل کن پردس پہ گو نا امس یہ منظر ہاو نا سیود کہ یہ وچان کہ یہ پانے یہ نفر یہ کم انجام دے گو یہ لب عملی طور موجود یہ کم گو یہ درج ام ہسا کور ات پہ کم یا گو عملی طور لب امس یہ ہاو نا سیود رٹ سا وچ سا ثت پہ کر یہ اللہ تعالیٰ سن فرمان تاز آیت کریمہ وانا خیرن یارا سو وچ حالانکہ ات عام پہ ترجم کران کہ سہ ہسا لب تی یعنی موجود آس تر اللہ تعالیٰ فرمو کہ سو وچ گو ات من اللہ تعالیٰ سند یہ قدرت نمون آ کہ یہ وچ پن پان مکمل یہ کام کر مطلب ات پہ ونکس یہ نسن ام سات قیامت من اکس انسانس یہ ہاؤ نی اس من تمس یہ برابر یہ مجلس ہاؤ نا سیود بیس تمس یہ نا کہ یہ باس تمہ پاردس پہ فوٹوگرافی نا سہ وچ پن پان ات مجلس من برابر آ من وہان اتھ پہ مجلس یہ اللہ تعالیٰ سن فرماؤن خیرن یارا تو شرن یارا یعنی سہ وچ تو سورت آل عمران کس آیتس من گزرو تک من آو محدار آ سہ لب حاضر کرنا آمت گو یہ عقص یوت کی بلکہ یہ حاضر کرنا آمت سوری یہ کیسا ام انسان انجام دوت تو یہ گو حاضر کرنے کس بارس من دم اس جزا کس بارس من اللہ تعالیٰ قرآن کریم اس من طریقہ اختیار کور سہ کورن طریقہ اختیار کہ سہ دی خبر لوکن تمچ یہ کیسا تم کران ات پہ سورۃ المائدہ من فرمو فرمو من الذین قالوا انا نصارا اخذنا میثاقهم یہ مولوق قبول اس نصارا اس اس تم نش روٹمت عہد و پیمان فنسو حظا مما ذکروا به یہ کیسا تم نصیحت اس کرنا آمد یہ کیسا تم نصیحت کرنا ویسے آمد تمیک واریا حصہ مشروع تم فاغرینا بینہم العداوة والبغضاء الى یوم القیامة قیامت استامت رو اس تم درمیان پتہ یعنی سزا کے طور پر عداوت بغض وسوف ينبئهم الله بما كانوا يصنعون تان قريب دي الله تعالى تمن تمش خبر يكي ساتم اس كارا يس يي ايت ينبئهم ينبئو يعني خصدي خبر هم تم يش قران الكريم مسم واري هم جا يل تو قران مجيد باران چو يوت لفظ يوان جو ينبئهم آتمزن اللہ تعالیٰ یہ ذکر کران کہ سدی لوکن خبر تمچ کیسا تم دنیا اندر کران گو یہ جزا سد تعلق تھا سورۃ الانعام من فرما اللہ تعالیٰ ان الذین فرقوا دینہم ہمو دین اس من فرق بازی وکانو شیعا بنی تم پت جموت جموت اندر گئی تقسیم لست منہم فی شیء تو این تمن سد کہیں تعلق اے نبی صلی اللہ علیہ وسلم انما امرهم الى الله تهون مسلش الله تعالى استام ثم ينبئهم بما كانوا يفعلون الله تعالى ينبئهم الله تعالى يتمن خبر بما كانوا يفعلون كيف ستم قران اس اذا بچوا رہن ایت من سوره مجادله سوره الانعام مختصر جو اتن دري ہے کہ اتنا سن تو قران کریم اس مزے لبان چھو ينبئهم اتمزن چھو یہ سمجھاونا سیوان مس انسان اس کہ یہ کیسا سا کران چھو سی دی اللہ تعالیٰ امیش قیامت اسماس خبر رکھ سا یہ چھو نام اعمال ہے یہ چھو ان کرتو پت گو تریم طریق سو گو مزوری ہیں دیس بار اسماس کہ آگو اتا مت پڑھنو کلام کور میں عرض کہ سا لبک تایتے سا وچک تریم کور میں عرض رب فرما سو دی چھ خبر یعنی اللہ تعالیٰ تریم چھو عرض کران کہ اللہ تعالیٰ فرما سو دی چھ موضوع کنجائے چھو بہ دمو تہ موزور یا از دمو تہ موزور کنجائے چھو از دمو تمن موزور کنجائے چھو سدی تہ موزور کنجائے چھو سدی تمن موزور کات چھ کنی یہ امیش مثال چھ اسا مثلا سورۃ النساء مس لیس بی امانیکم ولا امانی اہل الكتاب من یعمل سوءا یجزا به من یعمل سوءا یسکا بر حرکتہ کران چھو یجزا به سو یہ تمیش موزور دین
ولا يجد له من دون الله وليا ولا نصيرا سلبنا الله تعالى سوا پانس کو درکان تھی کار ساز تے کان تھی مدد گار یہ فرمان برات کن اللہ تعالی ومن يعمل من الصالحات من ذكر او انثى وهو مؤمن فاولئك يدخلون الجنه ولا يظلمون نقيرا یہ آیت اس میں اللہ تعالی فرمان ولا يظلمون نقيرا نیکو کار چاہے مرد سے نیا خاتو تمن یہ وزور دن تمہیں چھے کیا سا تم نیکی اندر کران اس آخ زرت ین نتیم ظلم کرن وہ یہ مزن تیسی جزا تو مزور ہون ذکر اللہ تعالی کران یہ پر سورت یون و سورت ابراہیم یہ تک تو قرآن مجید اس میں زبان چھو لیا جزیا یا یا جزی یہ جزا ہوت مسل یہ ہے وہ مالکی یوم الدین الدین الجزا تو اس میں یوم الجزا دین تے جزا ایچھے کو نہیں گا اس لئے اتنا سی قرآن کریم اس میں جزا ہو بلافل شو یا جزی سدی بدل نجزی اس دیمو بدل یہ چھو وضاحت کران مالکی یوم الدین اس یا اتمنى اللہ تعالی مزور ہن ذکر کو تمن آیات المسجد اللہ تعالی سورة من احزاب اس میں فرما لیجزی اللہ الصادقین بصدقیہم پس زیرن دی اللہ تعالی دین دی پازرج مزور ويعذب المنافقين ان شاء بي الى الله تعالى يتي يا يس يتي منافق وندر تزدي عذاب رب العالمين دين استمام قسم جو عذاب و نش نجا ايش دويم طريق يزن الله تعالى ان قران كريم اسماس يوم الجزاء يا يوم الدين اس وضاحت كرن خاطر اختيار كور سوغو كي الله تعالى دي دهي مزور رب كرن اس سارني رزق مزور امیدوار بیاق طریق اس اللہ تعالیٰ ہم کو قرآن کریم اس میں اختیار سکرون اختیار کی پور پور مزوری ہوں یعنی آپ انسان واضح سوچ سو اسے آزی حدیث مبارک کرام بیان تو حدیث مبارک اس مزن اس جمعہ کی اس موقع سکر اس مزن چھو کی اس آپ انسان جمعہ دو لب احتمام کرے پاکیز کی کر بانتی اختیار بے استیوان ادھا پر ہم سول کر ینس مو ادھائی بوٹھن ام پدیل یہ بیہی مسجد امام اس مزدی پد بیہی بوز دیان سان یعنی کہ بس سواب گئی جمعہ دو حاصل ہے جمعہ ویس ناک سو واق ام پد چھتا حدیث مبارک اس مزد کہ سو بوز دیان سان سو چھو شرط ولم یلو بے کرنے لگویا بے ہودا حرکات کرنے ام جمعہ کی سواب اس مزد خلال انداز گسان تو مزور کیا چھے کانا لہو بکل خطوطن اجر سنت صيامها وقيامها کہ امس اسا چھ پر کن قدمس یہ دور کس یوت کن یور کس اللہ تعالی چھ ان اللہ یرزق من یشاء بغیر حساب یہ چھ اللہ تعالی سے چھ امید ان شاء اللہ چھ دشمنی طرفان دین قدم یعنی یم اور او قدم یا یم یور او قدم دویم لفظ مس تو بو سم ساتھ یہ عرض کرانی کہ اگر مکہ انسان گاڑی مزہ تو امس شو بظاہر مطلب یہ باس میں کس قدم ہی ہور اگر اس بانا ہو کہ یہ تیا قدم یہ سفر چھو امس اسا چھو پرات کن قدم اس اکی وری کین روزن ہو بے اکی وری کین شب بیداری ہون پور وری اس شب بیداری ہون زواب وان یلی یہ حدیث مبارک بوز اک انسان یہ سوچا اگر میں ساس قدم طول مسجد تا میں آجا ساس وریوک ساسن ورین ہوں داشت میں سواب مطلب تیتا روز دو ہوں بے تیتا روز دو ہوں قیام روایت چیز صحیح الحمدللہ تیتا میں نے میں سواب بس مطلب اشو چونکہ سوان ایمان جو آریا کمزو تاوہ یہ اس پندن ونہن ہوں تو ایمان ہوں تیچے سی آئی تھا ہوں کہ سر سی پیٹ رٹنے سو یہ لئے اس سوابن ہس کا اچھ کرنا تیتی چھنا اس پورو امید ہے اسی آئی دس رحمت ایمان ہوگا اسی اشی یہ آئی حال کی اشن مطلب آتما سو مستحکم یا مطلب آتما سن چھنے سنجید آتی ایمان اس پاس اللہ تعالیٰ فرماوا سورہ باقر اس پاس فرما وَتَّقُ يَوْمَن تُرْجَعُونَ فِيهِ إِلَى اللَّهِ اسی محققین کرام بیان قرآن کریم اس پاس یہ آئی آخری آیت نازل عام پر مشہور لوکن مز کہ آخری آیت ہسا الیوم اکملت لکم دینکم یہ لوکن مز مشہور یہ مگر علمی طور صحیح کی تحقیق چھ سورۃ
بقرہ چھ آیت نمبر زٕ ہتھ اکشیٖتھ، یہِ چھِ قرآنہِ مجیٖدٕچ یۄس زَن نازِل چھِ گٔمٕژ آیت قریٖبہ ٲخری. زیادٕ پَہن علما چھِ اَمہِ کہِ قایل کہِ یِہے چھِ قرآنہِ مجیٖدٕچ ٲخری آیت، یَتھ منٛز اللہ تعالیٰ فرمان وَتَّقُوا یَوْمًا، تُہۍ کھوٗژِو تَتھ دۄہ کِس بارَس منٛز. اَمہِ پَتہٕ وٕچھِو تُہۍ یہِ کِتھ پٲٹھۍ چھُ خُلاصہٕ تہِ اِنسان سٕنٛز تَمام دیٖندٲری ہُنٛد. رۄب فرمان تُرجعون فیہ الی اللہ، یَتھ دۄہَس منٛز تُہۍ اللہ تعالیٰ ہَس کُنَتھ یہِ واپَس نِنہٕ. ثُمَّ تُوَفَّى كُلُّ نَفْسٍ مَا كَسَبَتْ، اَمہِ پَتہٕ یی پوٗرٕ پوٗرٕ دِنہٕ پرٛٮ۪تھ کانٛہہ اِنسان یہِ کینٛژھا تٔمۍ کوٚرمُت آسہِ. وَهُمْ لَا يُظْلَمُونَ، تِم یِن نہٕ ظُلُم کَرنہٕ. بہٕ اوسُس یِہوٚے مِثال دِوان اَمہِ حدیٖثِ مُبارکٕچ. مِثال اگر أمۍ ساس قدم تُل، تورٕ یِوُن تہِ اَمہِ ساتہٕ أمۍ ساس قدم تُل، کوٗتاہ گوٚو؟ زٕ ساس. حدیٖث مُبارک چھُ وَنان کہِ أکِس قدمَس چھُ اَکہِ ؤریہِ، گوٚو أمِس کٔژَن ؤرۍیَن ہُنٛد ثواب چھُ؟ زٕ ساس ؤری. کَم زٕ ساس ؤری؟ یِمَن پوٗرٕ دۄہَس چھُ یہِ کیٛاہ روزان؟ روزدار، پوٗرٕ راتَس کَران قیام اللیل. وۄنۍ دَپہِ ہا یہِ، مےٚ باسان مےٚ ما میلَن یہِ حظ یہِ اَکھ ساس بیٚیہِ 999، مےٚ ما میلَن نہٕ شاید یِم زٕ ساس کَتہِ میلَن. رۄب فرماوان سُمَت وفا کُلُ نفسِ ما کسب، یہِ کینٛژھا یِم کوٚرمُت. یہِ چھِ أسۍ کٔشیٖرِ منٛز یا عام اِنسان باسان یہِ باسان اگر کٲنٛسہِ آسہِ رۄپیہِ ہَتھ آسہِ دیُن تہٕ پَتہٕ آسہِ اَکھ ہَتھ دَہ، دَپو أسۍ ہے تھاوان یہِ دَہ گوٚو. اَتھ چھِ أسۍ وَنان جبرُل قصر. جبرُل قصر مطلب گوٚو کہِ مطلب سواد ہَتھ یہِ گوٚو اَسہِ نِش ہَتھ. تہٕ کَمَس منٛز چھِنہٕ اَسہِ ہیوٚر کھالان کینٛہہ، مگر مطلب کٲنٛسہِ زَن چھِ اَسہِ ہیوٚت چیٖز أمۍ دوٚدوُن یہِ حظ چھُ 90، دَپوس تھاو وۄنۍ رَٹھ وۄنۍ ہَتھ، یہِ چھا اَسہِ منٛز کانٛہہ وَنان؟ اَتہِ کَرو کوٗشِش 500 چھُ اَصٕل. اِسلیے بہرحال اَتھ چھِ وَنان جبرُل قصر. یہِ جبرُل قصر چھُ اَسہِ منٛز اِنسانَن منٛز گوٚمُت غالِب، مگر اللہ تعالیٰ سٕنٛز چھِنہٕ یہِ دٔلیٖل کینٛہہ. اللہ تعالیٰ سٕنٛز چھُ قانوٗن سُمَت وفا کُلُ نفسِ ما کسبَت، پرٛٮ۪تھ کانٛہہ اِنسان یہِ کینٛژھا کَماوِ تٔمِس یی پوٗرٕ پوٗرٕ تہِ عطا. وَهُمْ لَا يُظْلَمُونَ، تِمن یی نہٕ ظُلُم کرنہٕ. یہِ چھُ رۄب فرمان تِمن یی نہٕ ظُلُم کرنہٕ. ییٚلہِ رۄبن فرمو، کیاہ رۄب کَرِ پَنٕنِس وعدس خلاف؟ وَلیاذُ بِاللہ. یی فرمان اللہ تعالیٰ سورت عالی عمرانس منٛز تہِ، وما کان لنبین ان یقول، کٲنٛسہِ نبیس چھُنہٕ پیغمبرس چھُنہٕ شوٗبان کہِ سُہ کرِ خیانت. ومن یقلل یأتی بما غل یوم القیامہ، یُس کانٛہہ انسان کیٚنٛہہ خیانت کرِ سُہ یی قیامتس اندر سُہ یتھ. اَمہِ پَتہٕ وَنان رۄب سُمَت وفا کُلُ نفسِ ما کسبت وَهُمْ لَا يُظْلَمُونَ، پَتہٕ یہِ پرٛٮ۪تھ کانٛہہ اِنسان پوٗرٕ پوٗرٕ تَمیُک معاوضہٕ دِنہٕ یہِ کینٛژھا تٔمۍ کوٚرمُت آسہِ. وَهُمْ لَا يُظْلَمُونَ، تِم یِن نہٕ اکھ زَر تہِ ظُلُم کَرَن. یی چھُ واریاہَن جایَن قُرآنہِ کٔریٖمَس سورت عالی عمرانَس منٛز چھُ بیٚیہِ تہِ اَمیُک ذِکِر، کُلُ نفسِ ذٰائِقَۃ الموت، پرٛٮ۪تھ کٲنٛسہِ زُو زٲژ چھُ موتُک مَزٕ ژٕہُن. اَمہِ پَتہٕ رۄب فرمان وَإِنَّما تُوَفَّوْنَ أُجُورَکُمْ یَوْمَ الْقِیَامَةِ، اَمہِ پَتہٕ یِیِو تُہۍ تُہٕنٛزٕ موٚزوٗری دِنہٕ پوٗرٕ پٲٹھۍ قیامت کِس دۄہَس پٮ۪ٹھ. اَمہِ پَتہٕ فرمان فَمَن زُحْزِحَ عَنِ النَّارِ وَأُدْخِلَ الْجَنَّةَ فَقَدْ فَاز، یُس جہنم نِش بَچاونہٕ آو، یہِ جنتَس دٲخٕل کَرنہٕ آو، سُے گوٚو کامیاب. اللہ تعالیٰ کٔرِن اَسہِ سارنٕے کامیاب. سورت النحلَس منٛز یہِ فرمان یَوْمَ تَأْتِی كُلُّ نَفْسٍ تُجَادِلُ عَن نَفْسِهَا، تَمہِ دۄہ یی پرٛٮ۪تھ کانٛہہ اِنسان قیامتُک رۄب کَران ذِکِر، فرمان تُجادِلُ عَن نَفْسِهَا، سُہ آسہِ پَنٕنِس بارَس منٛز لَڑان، یعنی پَنٕنِسٕے کیسَس منٛز آسہِ سُہ پریشان. وَتُوَفَّى كُلُّ نَفْسٍ مَا عَمِلَتْ، پرٛٮ۪تھ کانٛہہ اِنسان یی تَمیُک معاوضہٕ دِنہٕ یہِ کینٛژھا تٔمۍ کوٚرمُت آسہِ. وَهُمْ لَا يُظْلَمُونَ، تِم یِن نہٕ ظُلُم کَرَن. یِم سٲری آیات، حالانٛکہِ یہِ چھُ اَتھ یِم دِژ مےٚ کینٛہہ مِثال، مےٚ برونٛٹھ کَنہِ تہِ چھِ واریاہ آیات، وۄنۍ ہٮ۪کہٕ نہٕ بہٕ سارنٕے ہُنٛد ذِکِر کٔرِتھ. یِمَن سارنٕے آیاتَن منٛز چھُ اللہ تعالیٰ قیامتُک یہِ جزاہُک تہٕ موٚزوٗرِ ہُنٛد تفصیٖلَن تذکرٕ کَران. اَمہِ پَتہٕ اگر أسۍ حدیٖث مُبارکَن کُن تہِ نظر ترٛاوو، تَتہِ تہِ چھُ اَمیُک تذکرٕ بِلخصوٗص یُس زَن اَکھ أکِس سۭتۍ معاملہٕ لوٗکَن ہُنٛد چھُ. چلو اوٚتامَتھ اوس أسۍ أکِس مَسلَس منٛز اوس مطلب یا سون توجہ اوس تور کُنَتھ، سُہ گوٚو رۄب سٕنٛدِس بارَس منٛز، یعنی اَسہِ کیٛاہ چھُ کوٚرمُت، رۄبَس نِش سُہ سورُے محفوٗظ. خٲر آسہِ خٲرٕے، شَر آسہِ تہٕ شَر. یہِ اوٚتامَتھ اوس یِمَن آیاتَن منٛز سون توجہ اور کُنَتھ گژھان. وۄنۍ چھُ بیٛاکھ اَکھ مَسلہٕ، سُہ گوٚو یُس زَن لوٗکَن پانہٕ ؤنۍ معاملہٕ، اَتھ منٛز کیٛاہ چھُ سون ایٖمانُک مَسلہٕ؟ مِثال کے طور پَر اگر اَسہِ کٲنٛسہِ سۭتۍ رٕژَر کوٚر، أسۍ سونٛچو بازے یَتھ أسۍ وَنو وَسوَس سۭتۍ،
اتھ کُس ہُہ چھُ یا اتھ کۄس موزوٗرۍ مےٚ دِ یہِ کُس موزوٗرۍ اتھ. اچھا بازے ییٚمہِ ساتہٕ یہِ أمۍ سٕنٛدۍ نفرس چھُ گژھان مثلاً اسہِ گژھان أمِس سۭتۍ اختلاف, یہِ چھُ پتہٕ بازے اسہِ أسۍ چھِ سونٛچان بازے نعوذ باللہ تیٖتِس کالس آسہِ ہا مےٚ بدلے کینٛہہ کٔرمٕژ کٲم ییٚمہِ ساتہٕ بہٕ أمِس انسانس کُنہِ جایہِ بکار, تِکیازِ یہِ چھُ سونٛچان کہِ أمۍ دِژ نہٕ مےٚ رُت بدلہٕ ہورٕ کینٛہہ. یہِ چھُ سون جہل. اچھا یِتھٕے پٲٹھۍ چھُ بیاکھ مسلہٕ اتھ منٛز, سُہ گوٚو تکلیٖف. سانہِ سۭتۍ زن آسہِ کٲنٛسہِ تکلیٖف ووت, أسۍ چھِ عام پٲٹھۍ چھِ أسۍ ونان یہِ یا سونٛچان یہِ مطلب اگر میانہِ سۭتۍ فلٲنۍ نفرس تکلیٖف واتہِ سُہ کیاہ کرِ مےٚ یا سُہ کتہِ پوشہِ مےٚ. رَنہِ یِتھ پٲٹھۍ مُختٔلِف پوشنٕکۍ تہِ چھِ وۄنۍ واریاہ معنی, تہٕ یِتھ پٲٹھۍ چھِ أسۍ پانہٕ سونٛچان. یا بیٚیہِ ییٚمہِ ساتہٕ نہٕ تٔمۍ ہیوٚک کٔرِتھ کینٛہہ یا تٔمۍ کوٚر کینٛہہ, بازے دۄشوے چیٖز آسان, بازے کوٚر نہٕ تٔمۍ کینٛہہ اورٕ, بازے ہیوٚک نہٕ تٔمۍ کٔرِتھ کینٛہہ اورٕ, أسۍ چھِ سمجان پننہِ جایہِ اسہِ زیوٗن. چھُنہ اسہِ پننہِ جایہِ سمجان یہِ کہِ اسہِ زیوٗن, مگر کیاہ أسۍ چھِ پٔزۍ پٲٹھۍ زیٖنِتھ. گۄڈنیُک مسلہٕ چھُ ہُہ رٕژر کرنہٕ کِس بارس منٛز یُس مےٚ عرض کوٚر کہِ اگر أسۍ کٲنٛسہِ سۭتۍ نیکی چھِ کران, اسہِ چھا گۄڈنیتھ یہِ آسان کہِ اسہِ میلہِ اکھ موزوٗرۍ, ہُمہِ فلسفہٕ منٛز گژھو أسۍ نیرٕنۍ. تِکیازِ مےٚ چھُ تۄہہِ برونٛٹھ تہِ ووٚنمُت یہِ کینٛہہ مُلحدیٖن چھِ تِم ایتھیٖسٹٕس کینٛہہ, تِم چھِ پھٔہلاوان یہِ چیٖز کہِ اِسلامَس منٛز ہسا چھُ یہِ غلط اصوٗل وَلا یعوذ باللہ نعوذ باللہ, ییٚتہِ ہسا چھِ لالٕچ آسان موزوٗری, تہٕ أسۍ ہسا چھِ یژھان سُہ مذہبا کھڑا کرُن تہٕ سُہ ٲسِن تِمنٕے مُبارک. ییٚتہِ أسۍ یَتھ تِم وَنان چھِ لفظی طور اگر أسۍ وَنو بے لوس, یا یَتھ أسۍ وَنان چھِ عام پٲٹھۍ بِلا لالٕچ, مگر تُہۍ ییٚلہِ اِنسان تَتھ منٛز برونٛٹھ پَہَن چھُ گژھان پَتہٕ چھُ وٕچھان سُہ تَتھ منٛز کَم کَم لالچہِ چھےٚ. ساروی کھۄتہٕ بٔڑ بارٕ لالٕچ چھِ تِہٕنٛز یِہوے کہِ تِم چھِ لُکَن اِسلام نِش کَرنٕچ کوٗشِش کَران, اِسلیے سُہ چھُنہٕ سون. ییٚلہِ أسۍ مُسلمان چھِ تیٚلہِ چھِ أسۍ گۄڈنِکسٕے سوٗرَس منٛز وَننہٕ آمٕتۍ مالِکہِ یومِن دیٖن, ییٚلہِ آیہِ یُس وَنناونہٕ آو گوٚو اَسہِ چھُ موزوٗرۍ پٮ۪ٹھ ایٖمان تھاوُن. بیٚیہِ چھِ أسۍ یہِ ہسا ژھٔری فقیٖر و فقیٖر یوٚتام نہٕ اَسہِ رۄب مہربان, یوٚتام نہٕ اَسہِ رۄب کینٛہہ دِی. اچھا تَتھ خٲطرٕ دَپہاو أسۍ صرف رۄبَس منٛگو دُعاہَن پٮ۪ٹھٕے تھاوو, مگر سُہ چھُ اَسہِ یِمن آیاتَن منٛز تۄہہِ تہِ یِم بوٗزِ کہِ اے مَلو, یُس زَن رسول صلی اللہ علیہ وسلم فرمو حدیث مُبارک, تُہۍ اے مَلو عمل کٔرِو, فکل میسر لِما خُلِقَ لَہ, پرٛٮ۪تھ کانٛہہ اِنسان یی آسان تہِ بَناونہٕ یَتھ خٲطرٕ سُہ پٲدٕ کَرنہٕ چھُ آمُت. تہٕ یِمن آیاتن منٛز تہِ تُہۍ چھِو وٕچھان تہٕ دِماغ کیاہ سَبت, دِماغ کیاہ سَبت, یعنی کینٛژھا تٔمۍ کَمومُت آسہِ, کینٛژھا تٔمۍ کوٚرمُت آسہِ. یہِ چھُ رۄب سُنٛد قانوٗن. أکِس اِنسانَس چھُ بازے دُنیاہَس منٛز ییٚتہِ خیال گژھان رۄب چھُ یوٗتاہ مہربان, تٔمۍ نوٲزۍ أسۍ یوٗتاہ, وۄنۍ زَن نوازُن جنت تہِ مُفتسٕے منٛز. مےٚ بازے اِنسان سونٛچان پَنٕنہِ یَتھ أسۍ وَنو محدوٗد ذہنہٕ مُطٲبِق, مگر چوٗنٛکہِ رۄبَن یُس نِظام دُنیاہَس اَنٛدر تھوٚو یہِ تھوٚو رۄبَن مطلب اِنسٲنی کاوِشَن پٮ۪ٹھ, اِنسٲنی محنتَن پٮ۪ٹھ. چوٗنٛکہِ یہِ نِظام پَکناونہٕ خٲطرٕ چھُ رۄب اَسہِ نِش طلب کَران تُہۍ کٔرِو عمل, بَنو رۄبَن اَمہِ قٕسمُک. وۄنۍ کَرو أسۍ اَتھ نِظامَس سوال, دوٚپُس ژےٚ کیٛازِ تھووُتھٕے سُہ نِظام یَتھ منٛز ژےٚ عمل تھٲوٕتھ کَرٕنۍ, محنت تھٲوٕتھ. اَتہِ پٮ۪ٹھ چھُ گژھان پَتہٕ لا یُس الو اما یَف الوُم یُس الوُن, کہِ اللہ تعالیٰ سٕے نہٕ سوال کَرُن تَتھ یہِ کینٛژھا سُہ کَران چھُ, لوٗکَن یی سوال کَرنہٕ یہِ کینٛژھا تِم کَران چھِ. اِسلیے ییٚلہِ وۄنۍ اللہ تعالیٰ ہَس مُتعلِق چھُنہٕ سوالٕے مُنٲسِب, تہٕ کَم اَز کَم ییٖژَن علما اَتھ منٛز بیان کوٚر تِمو کوٚر یِہوٚے کہِ یہِ چھُ اللہ تعالیٰ ہَن تھوٚو یہِ دُنیاہُک نِظام عملہِ پٮ۪ٹھ, تَوَے کِنٮ۪تھ چھِ اللہ تعالیٰ اَسہِ نِش طلب کَران. یہِ چھُ احتمال تۄہہِ سۭتۍ تُہٕنٛدِ سۭتۍ واتہِ کٲنٛسہِ تکلیٖف, مگر تۄہہِ پیٚیہِ کَنٹرول کَرُن پَنُن پان, تٔمِس گوٚژھ نہٕ واتُن. یہِ چھُ مُمکِن کہِ تُہۍ ہیٚکِو کٲنٛسہِ بکار یِتھ خیر واتنٲوِتھ, تۄہہِ نِش چھُ طلب یِوان تہِ کَرنہٕ, لُکَن یِیِو بکار, تِمن واتنٲیِو رٕژر, تۄہہِ یی تَتھ موزوٗرۍ دِنہٕ, اگر تکلیٖف واتنووُکھ تۄہہِ یی تَتھ پٮ۪ٹھ عذاب کَرُن. یہِ چھُ ہُتھ بٔڑِس نِظامَس سَپوٹ کَران کہِ مےٚ چھِ ضروٗرت یَتھ دُنیاہَس منٛز تُہۍ گٔژھِو عمل کَرٕنۍ, تُہۍ گٔژھِو محنت کَرٕنۍ, تُہۍ گٔژھِو کاوِشہِ کَرنہِ. مۄختصر چھُ اَتھ اَنٛدر عرض کَرُن یہِ چیٖز, یُس زَن أسۍ پانہٕ ؤنۍ معاملاتَن منٛز ییٚلہِ أسۍ جزاچ کَتھ چھِ کَران, أسۍ چھِ عام پٲٹھۍ یہِ وسوسَس منٛز گژھان یا غفلتَس منٛز گژھان مُبتلا کہِ اگر بہٕ کٲنٛسہِ بکار آس, أمۍ زَن دیُت نہٕ مےٚ بظاہر اَمیُک رُت بدلہٕ, وۄنۍ کیٛاہ حسرٕے درٛاو میٲنِس رُت کَرنَس, اَسہِ کَتہِ یہِ کَتہِ روٗد ایٖمان مالِک یومِ دیٖن, ہُپٲرۍ چھِ أسی مالِک یعنی سُہ ہسا چھُ کَمیُک
موزوری ہند حکم یہ دپان یت اثر کیا رود ام کور اور کھین رود معام اچھا یہ معاملہ ہت نس تیل سان تکلیف ووت یا اس واتن تکلیف پہ دپا یہ کت پوشا میں یہ کیا کر مالک یوم الدین گو اوے کنت بہت وچان اخ ویب سائٹ اسلام کیو ہے تہ من پران وچان ات مزہ السلام و سوال و جواب عربی من ناؤ تو انگلش مزہ تک یہ اسلام کیو ہے تر پہ اس وچان مالک یوم الدین تو بہت ات پہ ات جزا متعلق ذکر کور مختصر اس تم مز میں حدیث مبارک کی تو برہ کن تاون سو گو ابو ہریرہ رضی اللہ تعالیٰ عنہ روایت فرما محمد الرسول اللہ صلی اللہ علیہ وسلم مسند احمد اسم صحیح حدیث مبارک فرمو کہ یقتص الخلق بعضهم من بعض لوگ ہیں قصاص یعنی بدل اکس قیامت حت الجماء من القرنہ یوتامت کہ سو جانور اس ہینگو ور اس تمس اس ہینگ دار بیس روایت تک وضاحت تہ گمت یل ہینگ دار جانور ہینگو ور جانورس ٹھول لے یہ کیا تمہ آئی ذکر کرنا آمت یہ انسانس واضح کہ ہینگو ور جانور ہمس اور واضح اگر وی ہینگ دار تس مگر تم لے نہ تمس ٹھول واپس قصاص گھ تت لاگو وحتى ذرة من الذرة يتامت کہ ذر ہے یہ ذرس مطلب رسے رسے آسے قصاص وقت بدل معاملہ گو دم لفظ مز اگر ام انسان دنیا مز امس انسان مطلب ظالم اس بنان بیس ساتھیس پہ اس مظلوم بنو ام مظلوم زن ہوت نمس بدل یا ہوتن نا بدل امس ظالم دنیا مز قیامت مزس منظر کرنے پیش ول سا ہسا ثمس بدل یت کٹ فرمو حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم تھی کہ بہت پن پان پیش کر اگر مے کنس مطلب لویمت اگر مے کنس بد رد ونمت ہوت فرمو کہ میون جسم حاضر سہ دین مے واپس یت فرمو کہ میون عزت حاضر سہ نین مے نشن بدل اس لیے یہ حدیث مبارک تس یہ چیز وضاحت کر کوتا یہ کہ کم انداز مزور ہندس بارس مز ایمان اس سمجھا محمد رسول اللہ کہ اگر ٹھیک تکلیف واتن قیامت اندر یہ تمس یہ پور اختیار دن کہ سہ ہی امی بدل پہ بیاکھ اخ صورت یا سٹیج امی زن ثوابن تک مز پہ شمولیت گسان اچھا ام پہ وو تمو لوگمت ات مز قصاص کس بارس مزہ ترے صورت بہ کر مختصر ان شاء اللہ ات پہ صورت کور بیان کہ یقتص تس المؤمن المظلوم ممن ظلمه من الخلائق مؤمنهم وكافرهم وانسهم وجنهم فرمو بدلچ کا چھنا مالک یوم الدین فرمو کہ مؤمن ہے مظلوم یس مظلوم کمس ون یس ظلم یس پہ گومت یہ ظلم کر تمس کیا ون فرمو کہ مظلوم ہے یہ امس ظالمس بدل مخلوقات مس چاہے مومن آمس ظلم کورمت یا کافر جنن آس ظلم کورمت یا انسان تمام مخلوقات ہسا یہ امس اختیار دن کی یہ تم بدل حدیث مبارک کر رہا اذا خلص المؤمنون من النار یہ مومن جہنم مس نجات لبان ظاہر کا کم مومن لبن جہنم نش نجات ات مز مانے آ گو یہ کہ اگر تم نیکین ہند اعتبار اتنس کہ تم بچے جہنم نش گو یہ دم گو یہ کہ اگر تم تیت گناہ ام باعث تم جہنمس مز پیو گھن پہ کور تم ربن رحم تو تم آئے تم مز یہ سٹیج فرما بین الجنت والنار جہنم یم درائے یا اگر ون نجات میول گڑ اس میں عرض کور ون واتن کت مزباب آس قدل فرما رسول اکرم صلی اللہ علیہ وسلم صحیح بخاری روایت فرما فیتقاصون مظالم کانت بینہم فی الدنیا ام پتہ ون کرو سا ون تھی پان ون دنیا ظلمن ہند حساب بالخیر
دنیاہس من کم کس سی کیا کورمت کرو سا سہ حساب بالخر حتی اذا نقو وحذبوا اذن لهم بدخول الجنہ یل ون ات صاف گھن اوتام بظاہر باسان کہ عملن ہند حساب گو مسئلہ ٹھیک مطلب تجت تران فکری صواب یا حقوق اللہ مسئلہ زن کلیئر نیا مگر ون جنتس گھن ون یت نسا ون حساب پان ون موکل فرمان رسول اکرم صلی اللہ علیہ وسلم یہ صاف کامیاب امہ پہ یہ اجازت دن کت پکنس خطر جنت دم قصاص ذکر کر رسول اکرم صلی اللہ علیہ وسلم فرماوان یقتص الکافر المظلوم ایضا ممن ظلمه من الخلائق یس کافر آس مظلوم یعنی اگر کافرس پہ ظلم گوت آمس تی اختیار دن کہ ثر سا سہ ہسا پنہ ظالمس بدل اچھا ات اندر بیان کر فیقت سو من الکافر ظالم سہ کس کافر کافر سہ پنس زن تمس ظالم آس رودمت چاہے سہ کافر استن ویقت سو من المسلم ظالم المعتدی اگر تمس کافرس پہ مسلمان ظلم کورمت آس تت خطر تی قصاص یعنی امس مسلمان یہ ون کہ جنتس گھن برو گڈ مکلا سا امس کافر ستن حساب اس امس ظلم کورمت تر پہ ہسا یہ گڈ قصاص ہن سوائے تک مزہ محارب مطلب مستثنا محارب گو یل جنگی صورت حال تر مزہ یل اکس ستن لوک برسر پیکار تم سات قوانین علاحد زن جہاد قتال چن کتاب مزار تریم صورت بیان کر رسول اکرم صلی اللہ علیہ وسلم وہ اوتام طور فکر کہ انسان ہندس بارس مزن چاہے مسلمان آس مظلوم یا کافر آس مظلوم حساب یہ پور کر اچھا ظالم کس آسہ مسئلہ چاہے یہ ظالم مسلمان استن یا کافر گو اتنس دور اس یہ چیز فکر کہ اسلام قانون چھن یہ کہ اگر مسلمان اس ظلم کورمت یا کافر اس ظلم کورمت تمس ہسا یہ بدلے ہن اگر مسلمان اس کورمت تمس ہسا یہ نہن یہ اسلام قانون دویم چیز کہ ظلم کس پہ آس گومت اگر مسلمان اس پہ ظلم گومت بدلے یہ ہن تو اگر کافر اس پہ ظلم گومت قانون چھن ونان اسلامی کی یہ مسئلہ نباون بلکہ قانون ونان کہ ات مز تی حساب حساس پہ روز تریم صورت سہ کر بیان فرمان تختس دوا بو باغ من بعد ام پتہ یم دوا یعنی چوپا یم زن دوابس مز تم ساری یم زن انسانو علاوہ حیوانات چرند پرند یم زن دنیا اندر تمن درمیان تی یتھے پاٹھ بدلو معاملہ کر ون ات مز علما اخ چیز فرق کر زن سون قصاص مسلمانوں یہ قصاص تکلیف ہوتھ ونان قصاص مقابلہ سہ گو یہ چیز کہ اچھا حکم دن آمت ان ظلم کرو ٹھیک اتقوا الظلم فان الظلم ظلمات یوم القیامہ کر بیان رسول اکرم صلی اللہ علیہ وسلم ظلم نش بچو ظلم آس قیامت اندر ان گٹ ظالم بے فرمو اللہ تعالیٰ فرمو علی انی حرمت ظلم علی نفسی خبردار میں کور ظلم پنس پانس پہ حرام وجعلته بينكم محرما تو درمیان تو کرم حرام فلا تظالموا انا حق کس پہ ظلم کرو گو یہ گو انسان جس معاملہ کس بار مگر یوزن گو اش شریعت کہ اس گس نہ ظلم کریں توے چھ سونس قصاص اس ونا قصاص تکلیف قصاص تکلیف گو کہ اس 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 مکلف ٹھہراو نہ تو کر زو نہ ظلم یوزن حیوان ہن چھ کیا حیوان چھ شریعت دین آمد ان ظلم کرو کوسے نہ توے کنتن تہند خطر قصاص تو اتنا قصاص مقابلہ قصاص مقابلہ گو یہ محض حساب مکل مسئلہ کہ عدل بدل مسئلہ اس لیے عدل بدل صحت یہ قانون اللہ تعالیٰ مز فرمو رسول اکرم صلی اللہ علیہ وسلم فرمو لتؤدن الحقوق الى اہلها یوم القیامہ تو کرو ضرور حقوق پنن اہلن یعنی تمک مالک آسان تمن کن ادا قیامت حتى يقاد للشاة الجلحة من الشاة القرنة يتامك فرمى رسول اكرم صلى الله عليه وسلم كي بدل يهن
تمس ساوجی ہند خاطر یس ہینگو ورائے آس تمس ساوجی نش یس ہینگ دار آس تم مطلب یہ کس عام یہ سو تمس دنیا اندر تکلیف واتن تو بارس من مزید تہ احادیث مگر وہ کرو یہ مختصر تو مراد ات اندر اس یہ پاران اس آغاز مز سورۃ الفاتحہ من ون آو مالکی یوم الدین ات یوم الجزا پہ گھس اس پور پہ پس تہ اعتقاد آنت رب سندس بارس من سہ پہ سن سی اعمال محفوظ تھا اس کت پہ قیامت مز حاضر کرنا ام پہ کت پہ یہ زر زرات اس بدل دن ام پہ اس حقوق العباد معمول تر مز کت پہ یہ زن قصاص و قانون سہ کت پہ یہ لاگو کرنا تو اکس انسانس اس دنیا من ظالم بنوت آس تو تمس کت پہ پی یہ بے تراؤن یت ونو یا نخ وال قیامت مز یہ کیسا تم سند طرف زیادتی گمت یہ سوری کر وضاحت اللہ تعالیٰ سندس فرمانس مالکی یوم الدین اس کرو دعا ربس کن سہ دین اس قیامت ایمان یہ دین اس صحیح انداز من سمجھن توفیق بی دین اس اللہ تعالیٰ تر دہس خاطر رس تیاری کرن توفیق تر دہس پہ بنی اللہ تعالیٰ اس پہ مہربان تم دہ حساب و کتاب کر رب اس خاطر سہل تو آسان سان والدین تم دہ مہربان و آخر دعوانا الحمد للہ رب